السلام علیکم سامعین۔ سامعین، بہٕ زرقا نقوی چھَس تُہۍ سارنٕے پنٕنۍ یوٗٹیوٗب چینل کٲشِر افسانس منٛز خٲر مقدم کران۔ سامعین، آز کرٕ بہٕ تۄہہِ برونٛہہ کنہِ اختر محی الدین صٲبُن افسانہٕ دنٛدٕ وزُن پیش۔ دنٛدٕ وزُن چھِ أسۍ کٲشِر پٲٹھۍ لڑٲے جھگڑس ونان۔ یہِ افسانہٕ چھُ اختر محی الدین صٲبُن اکھ سمٲجی افسانہٕ، یتھ منٛز خاص کٔرِتھ واتل طبقہٕ کٮ۪ن لوٗکن ہُنٛد حال و احوال بیان چھُ کرنہٕ آمُت۔ سامعین، تۄہہِ آسیو ژٮ۪تَس زِ اختر محی الدین چھِ سانہِ ریاستٕکۍ معروٗف قلمکار روٗدمٕتۍ۔ یِہٕنٛز افسانہٕ سوٚمبرن ستھ زنگر چھُ ساہتیہ اکیڈمی ایوارڈ تہِ میوٗلمُت۔ یِمن مُتعلق مۄختصر زان چھِ مےٚ اَمہِ برٛونٛہہ ژَس افسانس منٛز پیش کٔرمٕژ۔ ؤلِو کرو أزیُک افسانہٕ شروٗع، دنٛدٕ وزُن۔ افسانہٕ نگار یا تحریر کار چھِ اختر محی الدین۔ یاشا کٔرِتھ گوٚبریٖس واتُل تھوٚد ؤتھِتھ تہٕ ترٛٲوٕن اَشمہٕ پوشہِ ٹاس ژوٚمرٕ تالہِ پٮ۪ٹھ۔ دِژنَس ٹَپہٕ رٔٹِتھ سٲرسٕے کُٹھِس کھکھٕر۔ خۄدا صٲبَن کٔرٕس یٲرۍ زِ اَشمہِ ہیوٚتُن نہٕ دانہٕ رٮ۪س سۭتۍ پَلوَن تہِ کَلہٕ پٮ۪ٹھ نَلَس تام نیرِہَس ژھَٹھ۔ دانَس پٮ۪ٹھ ٲس پالچہِ لیٚج گرٛۄتہٕ گرٛۄتہٕ کران۔ اَشمہِ ژٔج کرٛٮ۪کھ نیٖرِتھ زِ ہتا کُنہِ کانٛہہ چھُونو، ہتا ییٚمۍ ہا مٲرٕس، یہِ پیوٚوا ؤسِتھ تہِ ہرِتھ؟ ہا لٔگۍ یہِ میانہِ بلاے، ییٚتہِ یِم چھِ تہٕ تتہِ تِم۔ برٛیس واتن ووٚنُس ٲسہٕ منٛز تھکہٕ دٔچھِنۍ تہِ کھووُر چھکان۔ ژےٚ زونتھسٕے بہٕ مردٕ، ژےٚ؟ تِہنٛدِ بلایہِ کوٚتُے لوٚگُکھ؟ اشمہِ لٲج گۄڈٕنِکۍ کھۄتہٕ زیادٕ کرٛٮ۪کھ۔ تِم چھے یِوان دانٮ۪س کٔنۍ ژھٕننہِ۔ دانُک ناو بوٗزِتھ پیٚیہِ برٛیٖستِس پالچہِ لیٚجہِ یاد تہِ ووٚتھُس ربوٗدٕ ہیوٗ۔ سوٗنٛچُن زِ از کھیٚیہِ واریاہ کٲلۍ پالچہِ تہِ ییٚمہِ رانٛٹسہِ کَجہِ تِم تہِ نستہِ کِنۍ۔ تہٕ ووٚتھ اشمہِ کُن۔ ژٕ وٕچھ، صُبحٲے دِمے مۄکجار، تیٚلہِ آسہٕ نہٕ مٲلۍ سُنٛد۔ ہو، میٲنِس پُلہٲرِس ؤنڈِتھ، اشمہِ ووٚنُس بُمہٕ درٛسہٕ دِتھ تہِ نرِ گِلوِتھ۔ بہٕ کرٕ دایہِ تون لُکن تہِ کھٮ۪مہٕ، بہٕ چھسہٕ نرِ زنٛگہٕ گٔمٕژ۔ سورُے محلہٕ آو ژٔسِتھ۔ سلام ڈوٗمب آو، گُلہٕ بدمٲش پیوٚو وٲتِتھ۔ نُرٕ کمال آو تہٕ بیٚیہِ پیٚیہِ محلٕکۍ سٲری شُرۍ پیوٚو بٔلۍ۔ خۄشہِ پھیر آے وَتھ ژیٹان تہِ وَنان، ہتیٛاہ برٛیستیٛاہ، کیٛاہ ہو گوٚے؟ وٕچھِو، کیٛاہ أنۍتھَس رتہٕ گگر تالہِ۔ ہے، ژےٚ چھُے نا اِنصاف تہِ؟ اشمہٕ گٔے ہٮ۪متھ ہِش تہٕ سۄ ؤژھٕے۔ أمِس ہے نشہٕ چھُ لوٚگمُت، بیٚیہِ چھا کٲنٛسہِ رۄپیہِ 50 وٕچھمَژٕ؟ أمِس چھا خبر زِ وَلہ یہِ چھےٚ لٔجمٕژ ہِش؟ صُبحَس تارناوَس مغزن پھمب، باین اَتھِ، بہٕ چھَس سَتَن باین ہٕنٛز بیٚنہِ۔ ہوٗ، پھٕرر، برٛیستہٕ شرٛوپ نہٕ کینٛہہ تہِ، ووٚننس اونٛگجہِ گِلوان۔ نا یارٕ، ٲخٕر دٔلیٖل کیٛاہ چھےٚ؟ نُرٕ کمالن ہیٚژ بڑِ زیرکی سان پرٛژھ گٲر کرٕنۍ۔ اسہِ تہِ ؤنۍتو کینٛہہ کِنہٕ نہ؟ اشمی، کر وۄنۍ ژٕے ژھۄپہٕ۔ بہٕ کرا ژھۄپہٕ؟ بہٕ ہے سٲرسٕے عالمس أٹۍ أٹۍ کڑناون۔ ہیے کُسٕے؟ برٛیس واتلس کھوٚت بیٚیہِ جکھ تہِ تُجِن پٲزارٕ زٔٹ أمِس ٹپ وٕنہِ باپتھ۔ نُرٕ کمالن تہٕ گُلہٕ بدماشن کٔر رٹھ رٹھ تہٕ بیہنٲوِکھ۔ برٛیستِس اوس پھرٛکھ کھسان۔ بُتھ گوس یۄہے زرد کۄنٛگ ہیوٗ تہٕ عرق پھوٚٹُس رُمن رُمن۔ اتھن ؤژھٕس تھرٕ تھرٕ۔ شرارتہٕ سۭتۍ لوٚگ مغز ژاپنہِ۔ اگر نہٕ ژونٛگ پیٚٹھمِس تاکھچِس آسہِ ہے تہٕ سُہ ما آسہِ ہے لتہٕ تل گوٚمُت۔ جٔجیٖر اوس نہٕ نلچہِ کُنہِ۔ چِلمہِ اوس چوٗر چوٗر گوٚمُت۔ نِکیو نِکیو شُریو اوس تُلمُت ہُے۔ کانٛہہ اوس نہٕ کٲنٛسہِ ہٕنٛز کتھ بوزان۔ چھرا آسہٕ برٛیس سٕنٛز لٮ۪کہٕ تہِ اشمہِ ہٕنٛز ہوٚل گٔنٛڈِتھ دۄل تہٕ دۄل دِتھ ووہ ووہ۔ ٲخِر ووت بروٗس نُر کمالس کُن۔ ہیو یارٕ، تلبا، ژٕ ژھٕن تہٕ مےٚ بٕتھِس تھۄکہٕ۔ ہیو مُسلمانا، ژٕ چھُکھ اَپُز وَنان۔ وۄنۍ وَنکھا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ گُل بدماش ووٚتھُس پونٛژھن وَر دِوان دِوان۔ سُہ اوس ظٲہِر وۄدنہِ روٗزِتھ تاکھچِس پٮ۪ٹھ ژانٛگہِ منٛز پٔلِم اونٛگجن مَتھان تہٕ گونٛژھن وَر دِوان۔ اَو ظٲہِر اوس تی کران۔ نتہٕ کیٛاہ اوس تتھ ژٲنٛگِس نِش وۄدنہِ روٗزِتھ کرُن؟ ہاے ہے، سٲری ہے پتھر بِہِتھ ٲسۍ، سُہ تہِ بِہزِ ہا وۄنۍ۔ ہتا ونے کیٛاہ؟ پریٖس ترٛوو حسرتُک اسنا تہٕ ووٚنُس، ٲدۍ ییٚلہِ تنخواہ روٚٹ، مےٚ ووٚنُے ژےٚ زِ مےٚ چھی سُلطان پُجس پاچس زٕ ژاکھ مٔنٛگمٕتۍ۔ ٲدۍ ہا، اہنُو یاد چھُم، گُل بدماشن تٲر شہادت۔ ادٕ سا تہِ چٲنِس جانس خٲر آسُن۔ رۄپیہِ 50 رچہِ۔ تٔتی اوس جمادار صٲب، تٔمِس پٮ۪ٹھ کنہِ تھی زٕ ڈبل۔ راے ٲسٕم کمیٹی ہُنٛد پوٚت برقہِ نیرٕ تہٕ اپٲرۍ یِمہٕ پُلسہٕ لٲنہِ أنٛدۍ أنٛدۍ تحصیٖل پٔتۍ کِنۍ تہِ واتہٕ گرٕ۔ اتہِ آسم غفار وٲنِس 10 رۄپیہِ سوٗچہِ دِنہِ۔ اہنُو ٲخٕر رٮ۪تس ہے برداش تُلُس تہِ۔ ہتا پوٚز ہے بوز تہِ، نوٗر کمالن ووٚن۔ مےٚ ٲسٕے راے بہٕ دِمس نہٕ ییٚمہِ رٮ۪تہٕ کینٛہہ، پوٚت برے ژلہٕ۔ ادٕ بوزو رٮ۪تس کیٛاہ کرو۔ ہے ژےٚ خۄدا یٲرۍ کرُن، مگر سُہ ہا اوس تورٕ کمیٹی کھاتسٕے منٛز ژامُت، یُتھُے مےٚ تنخواہ روٚٹ، تٔمۍ کوٚرنم پٔتۍ کِنۍ آلو۔ کمالو، ہیو نوٗرٕ کمالا، وَلہ میون کیٛاہ ہو کوٚرُتھ؟ پٲرۍ خۄدایس، بریٖس واتلس اوس نیب برابر یِوان تہٕ سُہ اوس خۄش گژھان۔ اَدٕ سا تہِ وۄنۍ کیٛاہ ژھٕنہٕ ہا بہٕ أچھ زٕ کٔڑِتھ تہِ نکار کرہس؟ مےٚ دوٚپُس، رٹھ سا۔ ژےٚ پروردگار یٲرۍ کرُن، بریٖستن ژٔٹ یِہٕنٛز کتھ تہِ ووٚنُن، بہٕ تہِ ہا روٚٹُس با خۄدا با رسوٗل یِتھے کٔنۍ۔ مےٚ کجہِ رۄپیہِ 10 تہِ تھٲومس اتھس کٮ۪تھ۔ اہنُو یار، بیٚیہِ ہے رٮ۪تس تٔسۍ کُن اتھٕ دٲرِتھ روزُن چھُ، تٔمۍ بِچٲرۍ کۄس ژوٗر کٔر؟ ساروی کوٚرُس ٲنۍ ٲنۍ تہٕ اشمہِ ٲس وٲنِج دَزان۔ تس اگر چلہِ ہا تہِ سۄ کڑِ ہا أمِس وٲنجہِ وٕنکٮ۪س تہِ، تتھ کرِہس تِلہٕ تٔلِنۍ۔ تٔمِس ٲس تالہِ سخ دگ۔ تٔمۍ دیُت پھٮ۪رنہٕ نوٚر شان تہٕ ترٲوٕن لر۔ سۄ ٲس ودان، اوٚش اوسُس وہرژ روٗدٕکۍ پٲٹھۍ أچھو کِنۍ وسان۔ ادٕ سا یِم گٔے 10۔ بروٗس لوٚگ بیٚیہِ زورٕ زورٕ وننہِ۔ 7 رۄپیہِ آسہٕ نُرٕ گرٕ دارنہِ پٔتمہِ رٮ۪تچہِ۔ ہتا مےٚ کتھ چھُکھ ونان؟ مگر سُہ حض چھُ جان۔ مےٚ دوٚپُس، ہتہٕ حض حاجی صٲبا، مےٚ حض چھِ ییٚمہِ رٮ۪تہٕ پونٛسہٕ بکار۔ ادٕ لٮ۪کہٕ زٕ ژور کجنم تہٕ دوٚپنم، ادٕ سا گژھ نوِ رٮ۪تہٕ دیٖزِ ضروٗر۔ ننہِ وِزِ ہے گٔے تس تہِ تھپھ۔ پتہٕ لوٚگُم، یِتھ کٔنۍ چھُ بِچور جان تہِ وۄنۍ ژوٗر تہِ کۄس کٔرٕن؟ ادٕ سا تہِ زٕ رٮ۪تھ گٔیَس رۄپین 7۔ یکبار بیوٚو ژونٛگ تاخچہِ پٮ۪ٹھ ؤسۍ تہٕ انہِ گوٚٹ سپُد۔ أڑۍ ؤتھۍ تھوٚد تہٕ أڑۍ بیٖٹھۍ پتھر۔ سٲری چھِ اشمہِ پرٛژھان زِ گنک ڈیٚبۍ کتہِ چھےٚ؟ سۄ چھنہٕ کتھا باتھا کران کینٛہہ۔ چھرا ودان۔ ٲخٕر ؤژھ خۄرشہِ پھیر تہٕ پھُکِن کانٛگرِ پٮ۪ٹھ ژِنہِ پھٔلۍ زٕ ژور تہٕ زولُن ژونٛگ۔ ہیو گُل بدماش کوٚتُے گوٚو؟ حق تہٕ منٛگ ژوٚل نٮ۪بر شیٹھنِس رسوٗلس نیٖرِتھ۔ کٲنٛسہِ کٔرٕس نہٕ کتھٕے، بروٗس لوٚگ وننہِ۔ تہِ گٔے 17، یہِ ہا 19، جمادارس 10، غفار وٲنِس تہِ 7، کیٛاہ چھِ ونان، نُرٕ گُلدارس۔ رسوٗل پووُس یاد۔ پٲرۍ خۄدایس، ووٚنُس بریٖس تہِ گٔے 19۔ ادٕ سا تہِ یِم گٔے 19 پٮ۪ٹھ کنتھٕے۔ تہٕ وۄنۍ وَن تہٕ مےٚ کیٛاہ چھُو؟ تہٕ أمِس ہسا اوٚنُم نہٕ کورِ کیُتھ پھٮ۪رن جورٕ۔ ژےٚ گوٚے سانی وِزِ کامٕنۍ، اشمہِ ووٚنُس شٔنگتھٕے۔ ژےٚ گژھی زارس سُم نیرُن، وَتھ، صٲبہِ ٹِنڈٕ اوے۔ ہے، أمِس کیٛاہ سا لُکن ہُنٛد ناو ہیوٚن؟ بریٖس ووٚن خشمہٕ سان۔ أمِس دٔپِو سا ژھۄپہٕ کرٕنۍ، بہٕ کرٕ صُبحس أمۍ سُنٛد فٲصلہٕ۔ اہنُو، باقین شٮ۪ن کیٛاہ کوٚرُتھ؟ نوٗرٕ کمالن پرٛژھُس۔ یِتسٕے کالس آو اورٕ سُلہٕ ڈوٗن، ججیٖرا ہٮ۪تھ گُر گُر کران۔ ہتھ ژٕ لسُن، نوٗرٕ کمالس ژوٚل وۄژھِ وٲنجہِ نیٖرِتھ۔ سُلہٕ ڈوٗنن تھٲو ججیٖرٕ بریٖستِس برونٛہہ کنہِ تہٕ ووٚنُس، ہیو، چوٗ تموک، از حض چھُے مےٚ امیٖرا کٔدلٕے تورمُت، تٔمِس حض جبٲلۍ تمٲکِس نِش۔ باخدا، تٔمِس چھُ تموک آسان کیٛاہ ونے۔ بریٖس لگوو ججیٖرٕ کش کٔڑِتھ داما تہٕ ووٚنُن، روز سا پانٛژھ۔ ترٛےٚ دِژنے أمۍ ٲدۍ خۄرشہِ، تِم آسن تٔمِس نِش وۄزُم ژچمژٕ۔ اَوٕ، اَوٕ، خۄرشہِ پھیر ٲس تٔتھی بِہِتھ۔ تٔمۍ دِژ گوٲہی، پوٚز چھُ۔ بہٕ وَنان نا، ٲخٕر مَرُن ہے چھُم، ٲدۍ ہے مےٚ آے رۄپیہِ 3 ہٮ۪تھ۔ توٚر یہِ سا فِکرِ؟ بروٗس گوٚو خۄرشہِ پھیرِ ہُنٛد آنکار سۭتۍ خۄش تہٕ ووٚتھ۔ پتہٕ ہُرییَم رۄپیہِ 2۔ أکِس اَنٮ۪م تَتھ پٮ۪ٹھ پاچہِ۔ یہِ وَنان وَنان دِژ تٔمۍ نظر دانَس کُن تہٕ ژٔجِس کرٛٮ۪کھ نیٖرِتھ۔ ہیو، پاچہِ لیٚج کوٚت گٔیہِ؟ اشِم گٔیہِ کرٛٮ۪کھ بوٗزِتھ تھوٚد ؤتھِتھ۔ سۄ چھےٚ دانَس پٔتھۍ کِنۍ برٛونٛہہ کِنۍ وٕچھان، تاخچَس وٕچھان تہٕ ؤٹِس وٕچھان۔ تٔمۍ ہیٚژ کوٗنجہِ کوٗنجہِ ژھانٛڈ دِنہِ، زَن تہِ سٕژن ٲسٕس رٲومٕژ۔ سٲری محلہٕ وٲلۍ گٔیہِ کِتھۍ تام۔ أڑۍ گٔیہِ یِمے کٔلۍ ہی، ہاے ہے زِ اَسی ما لاگن ہانٛژ۔ بریٖس واتل اوس سونٛچان زِ یہِ کٔمۍ ہٲتِفا نی دانہٕ پٮ۪ٹھ تُلِتھ۔ تس گٔیہِ لڑٲے مٔشِتھ تہٕ ووٚنُن اشمہِ، أتی ٲس نے دانسٕے پٮ۪ٹھ۔ اشِم ٲسۍ ٹیٚنۍ ژھٕنمٕتۍ ژھٲنۍ ژھٲنۍ۔ سۄ ؤسِتھ، وٕچھُتھ نا، أتھی ٲس، ہتا یہِ کسُو پیوٚو وَدنہِ ؤسِتھ یہِ پاچہِ لیٚج ژوٚل اَسہِ ہٮ۪تھ۔ ہتا روٗدُو نا کُنہِ تہِ کینٛہہ۔ نُرٕ کمال اوس سونٛچان زِ یہِ کس سٕنٛز شیطنت آسہِ۔ اما یہِ کرِ کُس؟ یکبار دِژ تٔمۍ کرٛٮ۪کھ، ہیو، یہِ أنۍتون گُل بدماش ژھٲنٛڈِتھ۔ نبر شیخٕنۍ رسوٗل ووٚتھ، مےٚ ہے ٲدۍ شاہ گوٚیو تہِ۔ یِہُنٛد یُتُے وَنُن زِ سٲری دورے گُل بدمعاشُن گرٕ تہٕ لٲجِکھ نیٚبرٕ کنہِ کرٛٮ۪کھ۔ گُل بدمعاشِن موج درٛایہِ دارِ کِنۍ قسمہٕ قسم کران۔ اشِم کتھ کرِہس پس تہٕ تٔمۍ لوگُس وتہِ پٮ۪ٹھ دلوزُن۔ ہیے، زن ہے کھٮ۪کھ کُنِس پترٕ سُنٛد ماز، اگرے سٲنۍ پاچہِ لیٚجہِ کھٮ۪کھ۔ گُل بدمعاش بیوٗٹھ أنٛدرٕ کُن پانہٕ گوٚش دِتھ تہٕ برٛیس واتلس کھوٚت ٲسس پوٚس، نیٚبٕرۍ کِنۍ کرٛٮ۪کہٕ دِوان تہٕ لٮ۪کہٕ کڑان۔ تٔمِس اوس لٹہِ لٹہِ پاچہِ رسُک تہٕ أڈجہِ ہٕنٛز وٮ۪سہِ ہُنٛد مزٕ یاد پٮ۪وان۔ ٲخٕر ییٚلہِ سٮ۪ٹھاہ تھوٚک، أمۍ کٔر اشمہِ اتھس تھپھ تہٕ ہیٚژٕن گرٕ کُن پکناوٕنۍ۔ ہیے تُلی پکی، کھیٚنی یِمے، اسے کرنہٕ پروردگار بند۔ دپ یِہنٛزٕے دیانت نہٕ کینٛہہ۔ ژیٖرۍ ییٚلہِ سٲری گرن پننٮ۪ن منٛز شٔنگِتھ ٲسۍ، برٛیس واتل اوس اشمہِ کلس گرٛکنٲوِتھ لٔدٕر لاگان تہٕ ونان، ادٕ اوسے اَپزُے ونان زِ گرس منٛز ہے گژھِ نہٕ دنٛڈٕ وزُن آسُن، امہِ سۭتۍ ہے چھُ شِکس یِوان۔ اشِم ؤژھٕس، کِتھ پٲٹھۍ کھیٚیہِ أمۍ گُل بدمعاشن یہِ پاچہِ لیٚج؟ دیُتمُت چانہِ بلایہِ رتہٕ چھیٚپۍ تہِ کٹہٕ کنہِ۔ یہِ اوس أزیُک افسانہٕ دنٛدٕ وزُن۔ مےٚ چھِ وۄمید زِ تۄہہِ سارنٕے آسیو یہِ افسانہٕ پسنٛد آمُت۔ بہٕ وَنو تۄہہِ بیٚیہِ اَکہِ پھِرِ زِ اگر تۄہہِ میٛانہِ یِم ناکوشے ٹارِ چھَو کھسان، مہربٲنی کٔرِتھ کٔرِو میٛٲنۍ چینل لایک، شیئر تہٕ سبسکرائب، ییٚمہِ سۭتۍ مےٚ حوصلہٕ افزٲیی میلہِ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ السلام علیکم۔